نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا إلا نفسه اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد وأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والفجر وليال عشر والشفع والوتر والليل إذا يسر هل في ذلك قسم لذي هجر ألم تر كيف فعل ربك بعاد إرم ذات العماد التي لم يخلق مثلها في البلاد وثمود الذي جابوا سكر بالواد وقال رسول الله صلى الله عليه وسلم يا أيها الناس إن لكل أهل بيت في كل عام أضحية رواه ابن ماجه صدق الله العظيم وصدق رسوله النبي الكريم اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم ارحمنا وارحم أحوالنا اللهم اهدنا واهد أولادنا اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا
اللهم استر عوراتنا وآمر رواتنا يا شافي الأمراض اشف أمراضنا يا شافي الأمراض اشف أمراضنا يا حلل المشكلات حل كل مشكلاتنا اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا وصلى الله على النبي وعلى آله وأصحابه أجمعين آمين يا رب العالمين بے شمار حمد و ثنا تعریف تحمید تقدیس یم رب العالمین اس انسان بناون پت ہدایت پہ تھی اس شامل امت اندر حضرت رسول کریم سندس صلی اللہ تعالی علیہ وآلہ وسلم امسی رب العالمین سن تعریف تحمید تقدیس کائنات پالنہار مشکل کشا فریاد رس امی رب العالمین کور بیان اس اش نش وات نو رسول رحمت صلی اللہ تعالی علیہ وآلہ وسلم زی اسلامی سن ہجری یہ مقدس ریت ماہ ذی الحج ژۄداہ شیٚتھ تہٕ ارترٕہ ہجری اختتامس کُن پکن یہ ذی الحج چھُ اہم ترین ریتھ مقدس ریتھ کیازِ یتھ اندر چھِ حجِچ ادایگی سپدان حجُک فریضہ ادا سپدان قۄربٲنی سپدان حجاج کرام یِم دُنہیٖکیو مختلف ممالِکو پٮ۪ٹھ وٲتۍ مکہ المکرماہس اندر کعبُک زیارت کرنہٕ پتہٕ اوترٕ مِناہس اندر راتھ دو عرفاتس اندر أزِچ راتھ مُزدلفاہس اندر وٕنکٮ۪ن مِناہس کُن واپس پکن رمی کرنہٕ خٲطرٕ یعنی سۄ یادگار مِلتس یاد پاونہٕ خٲطرٕ ییٚلہِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلاۃ والسلامن پنُن ٹوٹھ فرزند اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ أتھۍ وادی مِناہس اندر قۄربان کرنہٕ خٲطرٕ نٮ۪بر کوٚڑ نٮ۪برٕے یوت کوٚڑُن نہٕ پتھر پووُن شرٛاکھ لٲجنس دۄنوٕنی مٲلۍ پٔترن اوس مقصد مُدا رضایہِ حضرتی اللہ جل جلالہ اللہ تعالیٰ سٕنٛز یہِ رضامندی حٲصِل کرنہٕ خٲطرٕ آو تٔمِس تمہِ ساتہٕ شیطان دھوکہٕ دِنہِ ورگلاونہِ مگر ابراہیم علیہ السلام سیو راسخ العقیدٕ بندٕ اللہ تعالیٰ سُنٛد برگُزیٖد نبی پیغمبر رسول صلی اللہ علیہ وسلم یہِ آو نہٕ شیطان سٕنٛدِس فریبس اندر کینٛہہ ترٛٮ۪ن جاین کٔر کوٗشِش شیطانن ابراہیم علیہ السلام دھوکھس اندر اننٕچ ترٛٮ۪نؤنی جاین گوٚو سُہ ناکام امہِ پتہٕ تِمن ترٛٮ۪ن جاین یِوان رمی کرنہٕ یعنی کنہِ لاینہٕ آز جمرے عقبا بٔڑِس شیطانس نِش یُس وٕنکٮ۪ن تتٮ۪ن نِشٲنی چھِ اکہِ لبہِ ہِنٛدِس صوٗرتس اندر برونٛٹھ اوس ژیوٚن أسۍ چھِ رمی کران کنہِ لاین حجاج کرام وٕنکٮ۪ن آز لاین أکسٕے جایہِ یِم کنہِ ستھ ستھ پھٔلۍ پگاہ لاین بیٚیہِ ترٛٮ۪نؤنی جاین کٲلۍکٮ۪تھ ترٛٮ۪نؤنی جاین پتہٕ نیرن واپس اِلا
اگر کل کت تکانس چیر گیسی دیگر پت دو لوسنس تائیں ہیکن نیری سمینوی کی میدان منز تیل چھتے میں سوری میں ہیست تاکن کانی لائنی بہرحال یہ تیم سوری چیز بیان کر حضرت رسول رحمتان صلی اللہ تعالی علیہ وسلم تاکی آئی امیدان رسالت یمی چیزش گواہی دن زمائی زلحجی کیم دہ دو یم دعوی رات یم دعوی صبح یم دعوی شام یم چا اللہ تعالیٰ سنیز دربار سندر سٹا قومت وول برگزید ربا اشیس اشی یقین اشی پاس اشی اعتراف عمل چھنتیس مگر آز شی منگن ایمن مقدس ایامن اندر آز کرت سانین بیمارن شفا ربا آز کرت سانین بیمارن شفا ربا مظلومن نشکرتا ظلم دور بیا اولادن سوزتا اولاد ربا سانین گنہن کر مغفرت سانین مالین ماجن کر مغفرت ربا آز کوری مالین پرد پوشی بے روزگارن وسط روزی ربا بے اولادن سوز اولاد ربا منگن چی عالمی اسلام اس کر پنی یری ربا عالمی اسلام اس پنی یری ربا آمین کرن والن اندر یمت آمین کرن وول ربا سائرن ہندن دادن کر شفا ربا اج کر شفا ربا وی کر شفا آمین یا رب العالمین انشاءاللہ کر قبول رب العالمین اشتی تیمن پس والن اندر یمن ایمان چھو شہید اللہ گوہی چھو دیوان رب العالمین شہادت کرن کوئیم رب العالمین سورہ آل عمران کردوئیم آئی شہید اللہ گوہی دیوان رب العالمین انہو لا الہ الا ہوا فرماون کان معبود برحق کان مشکل کشا کان یاری کرن وول مدد کرن وول شفا دن وول اولاد دن وول پتر پیمتن تھوت تلن وول نرین اولاد عطا کرن وول سوائی حضرت اللہ اللہ ہوا وملائکتو ہو یہی گواہی دیوان اللہ تعالیٰ سن ملک و اولی العلم بیمتی اہل علم گزرے میں دنیا سندر قائمم بالقسط یمچ عدل انصاف سان ات گواہی پیٹ قائم لا الہ الا هو العزیز الحکیم کان معبود برحق یہی گواہی جس تمام اہل علمو چاہے تم یت دینس اندر چیا امی نبر مگر ایمن یہ شعور تم چیوئے گوہی دیون لا شریف چھو ذات پاک حضرت اللہ اور یمی امت کے تمام اہل علموں کر یہ گوہی قائم شاید میں ولمت حضرت امام شافعی رحمت اللہ علیہ امی سائیہ جماعتہ ملہدن دہرین یمن اللہ تعالیٰ سند وجود اس تسلیم کرن دپے سے حضرت امام امام شافعی رحمت اللہ علیہ چکت پوٹ آوی سمجھ کائناتک لا شریک رب چو حضرت اللہ جل جلالہ امام شافعی دبک دلیل دبنک میں سمجھوس اللہ تعالیٰ سند پود کرمی تلپانی کے ایک وطرن یہ گواہی تلکلی کے ایک وطرن ایک پترن سمجھو اسی گواہی دوپیس گت پوٹ دوپنیک یہ تلپانی کھوان ہرن ہرن یہ لی کھوان یو ہے تلپان امیس نیش نیرن اک کمتی ماد یتیس ناپوانن سٹا کمتی دوا دوپنیک یو ہے تلپان کھوان ساوج گاو گب ایدیوان دود یہای تلپن کھوان ریشمی کیوم یتراون ریشم پانوطرے اکوئی یم الگ الگ چیز ام یمن جانورن نشپود کرن وول حضرت اللہ
یہ گو یہ گواہی چھ دیون و اولی العلم تمام اہل علمو کر گواہی قائم لا شریک چھ رب العالمین یہ کتھ آئی پرسن حضرت ابو حنیفہ رحمت اللہ علیہ حضرت امام ابو حنیفہ رحمت اللہ علیہ دہرین ہن جماعت آئس دور دراز علاقہ پٹھ کوفس اندر اس روزن عراق علاقہ پٹھ آئی بی کن علاقہ پٹھ سمندر پار کرت آئی جماعت دپس اے حضرت امام اس سمجھاؤ تو چہ کت پوٹ سمجھ لا شریک چھ رب العالمین ام پرسمن تہ کت آئو فلان بستی پٹھ پیدل آئوا ناز نائی مز آئی سوار کتیا زن ایسو ییت زن از ایس دبنک بچوس ایس سوچا سندر تای مز مانیا کان جنگلاو کول اد بنی ای پچی پد بنی ایس پان ای ناو ایس پان ای سمندر سندر تای دبنی ویلیو کسیو ایم پا ترنی تاریو تای سمندر اس یپور ایم دوست ناز ینای شاکل ماننی یہ عقل مان کلی پانے پچ بنس پانے لکر بنس پانے ہاں چھان لاگن بغیر بنس ناو چلاو ولس بغیر وات یہ ناو اپار پہ یپور دبنک تیل کت عقل یوت یہ کائنات چلاو وول چھنا حضرت اللہ جل جلال ہو جل شان ہو وول العلم یہ گواہی کر قائم تمام اہل علمو لا شریک سو حضرت اللہ جل جلالہ لا الہ الا ہوا العزیز الحکیم سٹھا دانا سٹھا علمول سٹھا گلبول حضرت اللہ جل جلالہ جل شانہ مولی صاحبن ون یہ کاشر پوش دبن اندر صفاتن درا آونن اندر صفاتن درا آونن ظاہر باطن دیون ظاہر باطن دیون تسن صفات عام خاص ہر بن سورسی کائنات اندر یہ کم ہچن رہبر زبر خیر الورا لا الہ الا اللہ یہ رہبری کر رسول رحمت صلی اللہ علیہ وسلم و اولی العلم پرس اولیاء کاملن پرس اولیاء کاملن عالمن صاحب دلن اولی العلم پرس اولیاء کاملن عالمن صاحب دلن اکوا علی شاہ بدر دجا اکوا علی شاہ بدر دجا لا الہ الا اللہ گواہی چھ بار بار دیون اس تھین اللہ تعالی ات گواہی پہ اور اللہ تعالیٰ سند وحدانیت پت بے شمار درود سلام حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم یمو یہ گواہی قائم کرت لوکن تائیں واتن خاطر بے شمار تکالیف کر برداشت مصیبت کرک برداشت لوکن یہ سمجھاؤن خاطر رب چھ رب بلکہ فرموک بخاری شریف اندر لا ترونی کما ترتی ایسا نصارا ایسا ابن مریم ان میون درج تت پوڑ بڑھائیو ات پوڑ عیسائیو بڑھو حضرت عیسیٰ سن پت ونک ہے ہر تسوئی تو بن تسوئی نہ انی عبداللہ بچس خدائے سن بند فکولو عبدہ و رسولہ یل میون تذکر ایسو کرن دپن ایسو عبدہ و رسولہ بے شمار درود سلام ایسن من مکی زندگی ہن دور مکی زندگی ہن دور کعبہ سندر سہن سندر تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم نبوت کے اعلان سپد مت اعلان نبوت سپد مت ابو جہل آو
خشمسان یکدم کرن حمل لہو لہان کرن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یور کا کلام کرن بغیر کا تکلیف دن بغیر ابو جہل آو کعب کس آنگنس اندر حمل کرن لہو لہان کرن خون مبارک و سور سی جسمس بیچ بچاؤ کرن پت اسن خاتون عبداللہ ابن جدعان سنز کنیز عبداللہ ابن جدعان سنز کنیز اس خاتون یہ گئی دورن دورن حضرت حمزہ رضی اللہ تعالیٰ عنہ مگر اوتت تان اس یہ تہ مسلمان بننے پتر برادر تو اس بتیج تو اس یہ گئی دورن دورن امس امہ موجوب یہ اس مان قریش خاندان پہلوان حمزہ زبردست پہلوان اس مان تمہ خاندان یم خاندان من محمد رسول اللہ صلی اللہ علیہ وسلم ابن جدان سنز کنیز گئی حضرت حمزہ اس ون حمزہ یہ درو نبر دار کی کیا سا دلیل کت چھک تھکن بس بوڑ پہلوان ہوتہ وش کیا وش کیا دپن کس ابن جدار سنز کنیز لج ون رسول اللہ صلی اللہ علیہ وسلم محمد بن عبداللہ وش کیا کور ابو جہلن خون مبارک تم وسن کعب کس آنگنس اندر اتن آئہ امس خاندانی شفقت خاندانی شفقت آئس پن آس ذہن اس کمہ خاندان مین آس باوجود تلیا ات کا سنس خاندانس خلاف یہ گو سید ووت ابو جہلس گر یون اندر کھکر کرت تیوت دس آنگنس اندر مار دند ثنس پھڑت خون گو ابو جہلس جائے ون شہلس خوش گو مے تمس بدل ام پتہ گو شرارت دبراؤن پت شرارت ہمن پت در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم عرض کر دبن ام بدبختن ابو جہلن کر لڑائی تہ سی فرمایا سو تہ کون ووس کہ حالانکہ ہم تیس طاقتور طاقتور اس محمد رسول اللہ تہ کون تلو دست مبارک پانی فرمویس اجازت اوسم نو رب العالمین اجازت اوسم نو رب العالمین اد حض نیر کر معلوم خون حض پھاٹنو مس خون پھاٹنو مس ون آنگنس اندر پیت امس پتہ یہ بوجھت کرم شاباش مرحبا دی محمد رسول اللہ صلی اللہ علیہ وسلم یہ ونس نہ کہین نہ آخ نہ زان کورت نہ جان کورت حمزہ بہ روزت دپن بوزل آج گھو وچو معلوم کرو ابو جہلس ہت مے بدل کیا کورمس ہمو کر بیس چھپ حضرت حمزہ لوگ عرض کرنے ہت حض تھی نا بوزن فرمائے حس بوزم خوش گوس نہ کی خوش گسا بہ تیل یل ت کرہ قبول یم خاطر مے چوب دیت ابو جہلن بہ گسا تیل خوش یل ت سو حق مائہ یس حقچ گواہی دن خاطر مے مار روٹ مے لیک ساری بدرت زل اگر ت کرہ قبول تیل گس بہ خوش روی لکھن یہ گو بہان کریک دس حضرت حمزان اشد اللہ الہ الا اللہ وشد ان محمد عبده ورسوله رحمتا للعالمین یت پرتاو فرمویس بہ گوس نہ خوش میانس دشمنس دت ثی مار بہ گسا تیل خوش یم خاطر تم یہ غلط حرکت کر یل سو قبول کری ایک سا دعوت یم دعوت خاطر بہ امس نش مجرم اوسس اور یہ گو بہان حضرت حمزہ رضی اللہ تعالی عنہ ایمان بے شمار درود ٲسِن اخلاق وٲلِس پیغمبرس رسول رحمتس آز چھِ لوٗکھ تانہٕ دِوان اسہِ اسلامس دہشت گردی ہنٛز لیبل لٲگِتھ
یمن واقعاتن کرن تم مطالعہ زِ اسلام پھولیو نہ تلوار سوچ ہاں تلوار تج اسلام دفاع اندر پن دفاع کرنے خاطر یور گو مسلمان اسلام کنس خلاف تلوار ہیت بلکہ پھولیو اسلام اخلاقو سوچ کردار سوچ آج سے کز تم لنگوٹ ول ہندوستان اندر ون اس عید جانور مار یہ تھی خون بہان یہ سا شوٹن ہندس روحس تکلیف وات نادان عقل کوڑمت دول یمو پودے کر اللہ تعالیٰ چاروئے حلال جانور سان کھین خاطر پان تھی قتل غارت بازر گرم کوڑمت مسلمان خلاف اوت تائیں تھی پان دون مدرسن نہ اوتر رٹو ہتھیار درمشالس من ہتھیار رٹو اوتر درمشالس اندر سالک عزیزن ون اوتر سہ واقع ون دن آپ دول جونکتے تھے آئینہ سامنے تھا آپ دول جونکتے تھے آئینہ سامنے تھا آتنگی تو درمشالوں سے نکلے آپ مدرسوں میں ڈھونڈتے تھے آتنگی تو درمشالوں سے نکلے آپ مدرسوں میں ڈھونڈتے تھے یہ سونی مار اسلام چھ انسانیت غم خا انسانیت دین انسانیت محسن انسانیت راش در اسلام اس ہچن رسول رحمت صلی اللہ تعالی علیہ وسلم یت پہ عمل کر صحابہ کبار رضوان اللہ تعالی علیہ اجمعین ذل حج کن یمن ایامن اندر بوزو تہ پتمس جمعہ اندر قربانی ہند کی مسائل تم ان رپیٹ کرن البتہ اک ز مسلما گچن رپیٹ تہندی یاد دہانی خاطر سمجھا خاطر اس میں حدیث خطبہ کس آغاز اندر تہ پور کیا اخبار اندر آج بی آمت ہرگز وس نا قربانی نکھ گھر کی طرف آک یہ گئی پریت فردس دلیل کیا چھک دسمت دلیل چھک لچمت ہے صدقہ فطر چھنا سارنی دین مگر مے ونتن یل صدقہ فطر دیون نچو چھا نیرن الگ ہیت موج نیرن الگ ہیت خاندان نیرن الگ ہیت بین نیرن الگ ہیت بوئے نیرن الگ ہیت بڑی بب نیرن الگ ہیت نئی نیرن الگ ہیت کن گھرو خاندار دیون گھرو خاندار گو یہ عقلی دلیل اتھ عقلی جواب صدقہ فطر تہ دپن گھرک زیوٹ ہے اس کوتا وات یوت وات اس دکانس پہ گھن زکات سمبراؤن زبارن ترے بارن دکانس بہت جوائنٹ فیملی دکاندار دپن زکات دے بازی دکاندار دپن اس ونتا یوت اس کوتا وات یہ دپن مے کوتا وات کرمس کت وات ستارس کت وات غفارس کت وات یہ دپن جوائنٹ فیملی اس حل عیس دولت عیس روپی عیس پراپرٹی ات کوتا وات دون زکات یہ گو عقلی دلیل جواب عقل سی مگر اس ونو حدیث رسول اللہ صلی اللہ علیہ وسلم عقلی ہند تتن قائل یتن واضح آیت یا رسول اللہ صلی اللہ علیہ وسلم کلام یا ایھا الناس ان لکل اہل بیت فی کل عام اضحیہ اے لوکو پریت گھر والس پریت وری اک قربانی کاٹ ساول گب ساول دمب نر مادی مر حلال جانورن ہن یہ کور بیان رسول رحمت اللہ اگر کان دپن چھ نہ سب پریت بوچس چھ اک کرن سو گری عمل لکھنی یوتم ون یوتم اک کرن سو گری تیری عمل بی ہائن اخ یا سو حدیث رسول اللہ صلی اللہ تعالی علیہ وسلم قیامت تائیں ہیکن ہائت کی ہاں
اگر کوئی گرس اندر زو چور پانچ شے زیرن وول جوائنٹ فیملی لبن نہ اس کرو زکات اس کرو ترساول اس کرو چور دم کرن اس کر تات اعتراض سن کے بشرتے کریا نمود آسن تات سن اعتراض کیا کرنس مگر اک قربانی اکہ گھر کی طرف بفرمود محمد رسول اللہ صلی اللہ علیہ وسلم یہ جائز جائز تو جائز حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہ ترمذی نسائی ابن ماجہ فرماون اس اکہ دو با حضرت رسول اللہ صلی اللہ علیہ وسلم کن سفر سندر وتی آئی عید سفرس اندر آئی عید اس کور عرض قربانی کیا حض کرو وی اس گرو نبر تل کیا کرو اس قربانی فرماول حکم کرو گا ونیو ستن گرن ہند ست خاندار سپد تت اندر شامل یہ کر اس قربانی ژورن حدیث چن کتابن اندر یہ روایت ان ستونی گرن ہند ساری عیال سپد ات من شامل اوتر رود ون مش ناریا ماد یہ کروا سا کن رات اس میں شانگس علاقہ پہ کس تان دوس یہ پرسن مے ون تمس جواب مے دوپس علماء کرامن چھ زرائے علماء کرام اکھ جماعت دپن مش تہ گئی بکری گو ستی مشابہت لہذا ہیکو کرت بیاک دپن نہ اس نہ موجود در وقت محمد رسول اللہ صلی اللہ علیہ وسلم تات علاقہ اندر یپر یپر اسلام ووتمت اس تپری اس مش موجود لہذا نہ سکے دپن تہ کیا ونن مے بس دپن رات روٹک ریاسی من مسلمان دود خاطر گاؤ گری ہاں آتنگوادی آئس دہشت گرد آئس یم زن گاؤ رکھ کس ناوس پہ دہشت گردو ترمت یل ہے چھ یہ قربان کریں حالانکہ تمس اس دود خاطر سی آئی ڈی حضرات آن تی لکھن عرض حاصل کران یہ ایٹی ریچ نیوز یہ بہ ون مے وچھ پان ام پہ کورک سہ بزرگ انسان لہو لہان چوب دتھس سہ دپان ہے مے یہ قربان کریں حالانکہ شرن چھ جائز مگر دتھس چوب ایف آئی آر گو درج کیا گھس تک کیا نہ گھس مے دپ امس ون ولس اگر یت ماحول کن جائے آس تتین اگر تم موشی کر ٹرنڈ کوٹی کرن کر تاکہ امس فتن فساد نش بچہ مسلمان تکلیف نش بچہ مگر یتین اویلیبل آس گاو تہ داند تہ کٹھ تہ ژھاول تہ کشیر مز وی اونٹ تہ دمب تہ تتین کیاز کرو موش سہ چیز یت من شک تو شبہ روزی ہاں ہوتین ہیکو یہ کرت یتین تیوت مسلہ کھڑا گھس کیاز علماء کرام چھ باجے ام کس حمایتس اندر ات متعلق یہ شاید بہترین جواب یہ تھو تھی یاد کوشش کرو گڑ ہمے چیز کرنس یل نہ بنی اویلیبل آس تیل اگر پتہ موش تہ کرو تیل چلی تمن علماء کرامن ہز دلیل پہ یس تمو حدیث کس بنیادس پہ دل یہ سا گو ہند قسم تو بہرحال یہ قربانی متعلق مے پتمس جمعہ یم اکھ زٕ چیز ون روز مت بیہ تین کی مسلہ سورہ حج آیت ولکل امت جعلنا منسکن پریت امتس اندر قربانی لفظ قربانی بوزو تہ اوتر سا عمل یم سوت انسان اللہ تعالیٰ سند قرب کر حاصل اور اسلامس اندر امچ بہترین نشانی ذبح کر حضرت ابراہیم علیہ نبی علیہ الصلاۃ والسلام سند وقت پہ پتہ بنو یہ اس تیل واجب یا سنت موقع یل ات پہ عمل کر رسول رحمتان صلی اللہ علیہ وسلم یزو تھون یاد اس بنو یہ تیل ضروری یل ات عمل کر پیغمبر اکرم صلی اللہ علیہ وسلم اگر تمو عمل کریائی نہ اس اس نہ تیل ضروری کی گو یہ ذبح کرن یہ قربانی ہند بہترین صورت
کیازِ سُہ آو پَنُن نیٚچوٗ ہیٚتھ لَکھتہِ جِگر ہیٚتھ اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر، اور رۄب ٲس تَہنٛدِ کٮ۪ن تَہنٛدِس دِلَس وٕچھان، سانٮ۪ن دِلَن تہِ وٕچھان، سانٮ۪ن دِلَن تہِ وٕچھان، سُہ آو پَزِ دِلہٕ پَنُن فرزَنٛد ہیٚتھ، اللہ تعالیٰ چھُس وٕچھان دِلٕکۍ حالات، دوٚپنَس اے اِبراہیٖم، اے اِبراہیٖم قد صدقت رویا، ژےٚ کوٚرُتھ پَنُن خاب برابر، اَتھ بدل دِمہوے ژےٚ جانور اکھ، دُمب آو جنتہٕ منٛز اَننہٕ، یہِ کوٚر اَتھ بدل قۄربان حضرت ابراہیم علیٰ نبیٖن علیہ الصلاتُ وسلامن تمام عیال کہِ بدلہٕ ؤژھٕس یہِ قۄربٲنی نہ. اچھا ییٚلہِ یہِ دُمب آو قۄربان کرنہٕ، راتھ چھُ اکھ نام نِہاد مُسلمان ای ٹی وی یَس پٮ۪ٹھ آر ایس ایسُک ژھٹہِ کھور، دَپان ہے جانور مہٕ مٲرِو، اَمہِ بدل ژٔٹِو کیک، پاگل حظ چھِ، بیٚیہِ چھُ پانَس وَنان مُسلمان، حالانکہِ تٔمِس کوٚرُکھ تَتھ تردیٖد تٔتی، مُسلمانوٕے کوٚرُس، واریاہ علماء ٲسۍ لَکھنوٕکۍ ٲسۍ بیٚیو کوٚرُس فونَن پٮ۪ٹھ کوٚرہَس، بلکہِ یَتھ جماعتَس سۭتۍ سُہ پَنُن پان ظٲہِر اوس کَران تَمہِ جماعتٕکۍ صدرَن تہِ ووٚن یہِ ہَسا چھِ أمۍ سٕنٛز ذٲتی راے، سٲنۍ سون ہَسا چھُ یی طٔریٖقہٕ، أسۍ چھِ ییٚتہِ قۄربٲنی جانوَرَن ہٕنٛز قۄربٲنی دِوان، یہِ چھُ سُنتِ اِبراہیٖمی تہٕ سُنتِ محمدی صلی اللہ علیہ وسلم، یہِ قۄربٲنی روزِ تا قیامِ قیامت. یِم چھِ آسان یِہِنٛدۍ ایجنٛٹ، تِمو اوٚن نہٕ ہیوٚنٛد یہِ وَننہِ، سِکھ اوٚنُکھ نہٕ یہِ وَننہِ، مُسلمان اوٚنُکھ، لَچھا پنٛژاہ ساس آ زٕ لَچھا ترٛےٚ لَچھا ترٛاو ژٕ شوشا، فِتنا گژھِ قٲیِم نوز بِلا مُسلمانَن اَندَر، مگر مُسلمان گژھِ باشعوٗر آسُن، با ضمیٖر آسُن، با غٲرَت آسُن، سُہ گژھِ نہٕ فِتنہٕ فَسادَن موقعہٕ دیُن کینٛہہ. راتٕکۍ خۄطبَے حَجِکۍ الفاظ یِم اِمامِ حرمَن عرفاتَس اَندَر ؤنۍ، تمام اِنسٲنیتَس چھُ دَرس، اور تمام اِسلام دُشمَنَن چھُ چونٛٹ بنٛد، یُس راتھ عرفات کِس مٲدانَس اَندَر اِمامِ حرمَن خۄطبَے حَج دیُت، دوٚپُن مَرَن وول مُسلمان ٲسۍتَن یا غیر مُسلِم ٲسۍتَن، اِنسٲنیتَس اَندَر چھُنہٕ یہِ جٲیِز قتلُ غارت کینٛہہ، یہِ چھُ تمام اِنسٲنیتَس، خاص کر تِمن نادانن جواب یِم لیبل چھِ لاگان مُسلمانَس، یِمے ہسا چھِ دہشت گرد تہِ لَنیوکھ پَتہٕ اوترٕ ہریانہ بیٚیَن علاقن اَندر سامانہٕ کَتہِ آو رَٹنہٕ، صرف مُسلمان بدنام کرنہٕ خٲطرٕ، مگر أسۍ گژھو پَنٕنہِ بیٚبہِ مُشُک ہیٚنۍ، پَنُن ضمیٖر ٹٹولُن، پَنُن ضمیٖر ٹٹولُن، پَنٕنۍ کِردار رَلاونٕچ کوٗشِش کَرٕنۍ با حضرتِ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم. سورہ حج کِس ستایَس اَندَر رۄب کَرَن بیان پرٛٮ۪تھ قومَس اَندَر پَنٕنہِ طرفہٕ قۄربٲنی، بہرحال رامَس مُتعلِق تہِ اگر یِمَن ہاوو، قُربانہِ محمدی چھِ مولانا جوناگڑی سٕنٛز اَکھ کِتاب، مےٚ چھُ 20 ؤری برونٛٹھ اَکہِ دۄہ 25 ؤری برونٛٹھ ووٚنمُت شیرباغ خۄطبَس اَندَر، أمۍ چھُ ثٲبِت دیُتمُت تَتھ اَندَر کٔرِتھ رامَس مُتعلِق قۄربٲنی أمِس جانوَر سٕنٛز، رامَس مُتعلِق، منوسَمرتی چھِ تَمہِ ہِندوٗ مَتچہِ کِتابہِ ہُنٛد ناو، البتہ تَمہِ ساتہٕ اوس نہٕ میٖڈیا یِتھ پٲٹھۍ آز چھُ میٖڈیا، اوترٕ وۄنۍ لفظ زٕ ژور طلاقہِ صلاسہٕ کیٛاہ حوالہٕ تلا تُم ووت تمام جموں کشمیٖرَس، فونَن ہٕنٛز چھَنہٕ کَتھٕے، ویٖڈیو بَناوَن والٮ۪ن تانۍ تہِ کٔرِکھ فون، حالانکہِ اَسہِ ٲسۍ لفظ صحیح ؤنۍمٕتۍ، أسۍ نَسا چھِنہٕ ماتحت عدالتَس، البتہٕ یہِ ہسا چھُ سون موقف، یہِ چھُ سون ایٖمان، یی روزِ تا قیامِ قیامت اِنشاء اللہ. اور عیٖز دۄہ یہِ ساروی کھۄتہٕ عظیٖم عمل چھِ سُہ چھُ فَصَلِ لِرَبِّکَ وَالنَّہَر، گۄڈٕ پٔرِو حظ نٮ۪ماز یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، پَتہٕ کٔرِو حظ قۄربٲنی. ابوٗ داوٗد مُسلِمَس اَندَر رِوایت، رِوایت کَران حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا فرماوان، پَنٕنہِ اَتھٕ قۄربٲنی کَرُن چھُ بہتر، گوٚو اگر سانہِ چھُنہٕ تَگان مارُن، مےٚ چھُنہٕ تَگان مارُن،
اگر پانے تگہِ کم از کم کھس کرن یہ گو بہتر بیس ات کرنا کھوت چونکہ اس تگان اشن ہن بیا ہمسایان ہن پوجل ہن کان ہن ام المومنین کرن بیان فرماون پو دمب پتھر رسول رحمتان صلی اللہ علیہ وسلم ثم ذبحہ پن دست مبارک سات واجک شراک امس دمبس ابو داود مسلم اندر یہ روایت فرماون امی بروٹ دشو اوتر کورمت عرض انما الاعمال بالنیات صدراک چاروی ہے جانور ہے یہ گئی نیت قربان البتہ دعا امی سات جویز اچھن نیت یہ قربانی ہوں دعا ام المومنین کرن بیان یہ ہسا مسنون دعا امی سات پڑ انی وجہت للذی فطر السماوات انی وجہت وجہی للذی فطر السماوات والارض علی ملت ابراہیم حنیفا وما انا من المشرکین ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک له وبذالک امرت کاچس نے شریف میو امیک حکم کرن میو حکم کرن یہ جانور کر حض قربان یا رسول اللہ صلی اللہ علیہ وآلہ وسلم ات مز یہ اگر کان امی سات پور یمو اللہم ان ھذا منک ولک ربا یہ جانور سن بہ قربان کرنے چانی رضامندی حاصل کرنے خاطر اگر یہ قربان کرن وول ام پت ون ان عبدالغنی و اہل بیتہ غلام رسول و اہل یا نہ اگر نئی کی ضرورت چھ کیا انما الاعمال بالنیات اللہ ام پت ویقول یلیم الفاظ پر ویقول فرمو بسم اللہ واللہ اکبر اللہ اکبر تی پڑھو تی جائز مگر امہ سات فرمویمو بسم اللہ واللہ اکبر ست واجک شاک امہ پتہ گوہی اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ ورسولہ بلکہ اگر امہ سات بوزن ولیم اتن آشن عیال پڑھن آشن تم پڑھن اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد جائز یہ فرماون حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ ابن حجر اسکلانی رحمت اللہ علیہ کرن بیان آت روایت اس متعلق یا سچ صحیح روایت ابن حجر اسکلانی آت روایت اس متعلق کرن بیان تخریج کرنے ویزی یا سچ صحیح روایت اور اس میں دعا کر عرض اس ابو داود ابن ماجہ سنن نسائی سنن دارمی یمن تمام کتابن اندر ثابت اگر نہ پڑھو قربانی گو نقصان کی اگر پڑھو یا کان پڑھ بچن آسو یاد کرن پان تہ گھس یاد آسن آس نہ لکٹ بچ ونک درسگاہ اندر گھن یم چھ پڑھن یہ دعا پڑھن امی سات جائز جائز تو جائز حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ روایت کرن بیس جائے بیس روایت فرماون صحابیان اک پو قربانی ہن جانور پتھر مگر اک طرف پوون پتھر اتن پیوس یاد بی طرف شرائک کرن یہ کھش امس ات کرن تیز جانور چھ پتھر جانور چھ اتھی موجود امسی بروٹ کنی شرائک دیون پھش فرماون اتفاق نیو اپر تشریف رسول رحمت انسانیت غمخار یوت کائنات غمخار محمد رسول فرمایس قربانی کرن والا دئی لگ ماری ہے نہ یہ ماشاء اللہ دئی لگ ماری ہے نہ یہ چھ گئی سی بروٹ کنی شراک دیوان پھش منا کرس رسول رحمت یہ تمن جواب ان دبن قربانی جانور کیا چھو تہ مارن یا سا گو ضمیرس خلاف وچھو رسول کریم فرماون اچھا یہ حلال چھ مگر دئی لگ مارن گڑے آس تھون شراک تیار گڑے آس تھون تیل قربانی جانورس بوٹ کنی ماس یہ کرن ات کور منع حضرت رسول رحمت امہ کھوت کیا آس کائنات اندر رحمت للعالمینیت درس رحمت للعالمینیت پیغام کیا آس اندر ادب المفرد
İmam-ı Bukhari siz kitab, Sanen-i Ebu Davud, Mustadrak-ı Hakim, tren hedisten kitabın endir yi revayet. Eki safrız doğrar, sahab sabanık, tulaykız canı varsın, muadisine ve lükmün tzari bacak, tzari hund bacak tulun. Ampat paklovun yipanısı. Parmağın emi tzari yel yuvuş bacı nivan. Ya ay at kofilas, imin sahab saban pek giyet. Gat karni, yani emi sliv bacı ek sahab saban. Rasulullah sallam tehri mutawajjah sapid iman sahaban kun farmayak mane yaro yemiz janwaras kaim rot mut bache ma yantuku inil hawa in huwa illa wahyu yuha em sahaban to me hazrat cha ya rasulullah sallallahu alaihi wasallam farmayas foran travun yal I bach I janwar mushi moj mush kya ch karan bach sidai barabar ji hoy آج تھی کسا ماج یم تم جوان پیارن یہند تعداد اوتر اخبار اس لوکمت نو ساس پانچ ہات پتم پنچہن ورین پتہ کت قبر شکا کن جائیں جیل نچا کیا تم ماجہ آسن نا ازک دہ پٹھے تم پن عزیز نوجوان ٹھار تم سائیں ہمشیر آسن نا تم خاندار ٹھارن اما تریو وریو پہ رات اس ای ٹی وی یس پہ تمچ اک ریکارڈنگ سو موج اس ون سا خاتون اس ون دبن ہم انتظار کریں گے اور قیامت تک انتظار کریں گے یم لوگ یہ کرن انسانیت سوت یم دن مسلمان پام جانور مارنس پہ یم نے انسان وشن کے تہند آس نیبی کنی نیب نشانی کنی یم دن پام مسلمان جانور مارنس پہ امس جانور سند یہ بچ تراو یل حضرت رسول رحمتان صلی اللہ علیہ وآلہ وسلم حدیث مبارک اندر فرمو زی امی دوہ دہم ذی الحج ساری کھوت عظیم عبادت یہ قربانی امس جانور سن خون یل زمینس پہ پیون پیون پیونی چھ یہ قبول کرن اللہ تعالی حالانکہ سہ خون تہ حرام سہ خون ہیکو نا چھ نہ دفن کرن کشیر من چھ ونی اڑین ذہنس مز ہے یہ جانور قربانی ہند نسا یہ کریو سا دفن یہ خون دفن چھ کر سہ یہ غزا تم تل پانے نالی مز گھ آبس مز گھ کن جائے گھ کیا گھس اڑجی چھ دفن کرنی کی نہ تم پوزا کر نہ اڑجی دفن کرنی ات پہ ہم گنگا آئی نیون پتہ دپن اس نمو کت تائ نہ اڑجی ہند غزا ہورین ہند تم کھین اس اڑجن کر نہ خونس کر تھی پہ قربانی کریں ات پہ یہ ہچن حضرت رسول کریم صلی اللہ علیہ امہ پہ بیاکھ اک مسئلہ اس کینسو وریو پہ یہ اندر زیادہ شروع گو سہ گو ممت سند طرف قربانی کروا کن نہ ممتن ہند طرف کروا قربانی کن نہ اہل علم زرائے اخ رائے نہ کہیں کرو اہل علم بیاکھ رائے ہیکو کرت خورات کس بنیادس پہ اس کرو تلاش حدیث کیا ونن اس کرو تلاش حدیث کیا ونن حدیث شریف مسلم ابو داود ترمیزی داری کتنی بیحقی مسند احمد یہ حدیث چن کتابن اندر ترہن ورین تمو بوزمت ہت حض رات اس ریڈیوس پہ کس تین سہ اس ون یہ ٹھیک سا بوزت اہن حض مے بوزمت تیل کیا چھ پانس تہ ٹن مینگ تم یہ اگر ث مطمئن چھ حدیث چ بوزت حدیثس کر عمل اگر ریڈیوس پہ اخبارس اندر لکھن ول حدیثی لوک تیل کرو گو اگر حدیثک الفاظ تم کر پیش یہ سا حدیث ات مقابل تیل کرو گو تیل پز مان نت اگر نہ حض حدیث ولن نی نہ حض حدیث لکھن نی مگر ولن حض ات پہ یہ گو پن وقت تہ ضائع کر پہ پرسن چھ تہ وقت تہ ضائع کر مے ون پانچن حدیث چن کتابن ہند حوالہ کہ رسول اللہ صلی اللہ علیہ وسلم زو قربانی کرن اک دمب اس کرن قربان پنی عیال کی طرف پنن تو پنن عیال بی آو گھر کی طرف اک قربانی تیل کون کور حضرت عائشہ سند الگ حضرت حفصہ سند الگ حضرت میمونہ سند الگ حضرت زینب سند الگ حضرت فاطمہ سند الگ جواب دے دو اک قربانی عیال کی طرف پنی طرف تو عیال کی طرف
بیاکھ قربانی امت کی طرف علماء لکھن امتس اندر اس امی بروٹ کی گزریمت مسلمان علماء کڑن یوہے استدلال چھت ونن حدیث کس رنگس اندر یا سا چھ دلیل ممید سن طرف فوت شدن ہن طرف قربان کرنس مگر علماء لکھن کیسن علماء ہن خیال حافظ ابن حجر رحمت اللہ علیہ دبن یوس تیند خطر مقصود یوس تہند خطر مخصوص بی علم لکھن ہے یہی ہسا درائی جواز کیا بیاکھ دلیل ہسا حضرت علی رضی اللہ تعالیٰ عنہ کرن بیان مے کر وصیت رسول رحمتان صلی اللہ علیہ وسلم حدیث کتی ابو داؤد ترمذی دون حدیث چن کتابن اندر ان رسول اللہ صلی اللہ علیہ وسلم اوصانی ان اوزہی انہو ان اوزہی انہو فرماون تمو کر میں وصیت میں طرف اوزی میں پت کرن قربانی تمو حدیث من کسا دلیل نیرن اگر تم زندہ قبر مبارکس اندر یہ ونن ول ون یت تو بین جائن تیل کون درائے تم دو نبر تو پانے کر اے علی مے پت میان طرف کرن قربانی حضرت علی اس پت کرن ز اخ پن تو پن عیال بیاو سوری عیال یہ اس امیر المومنین پن وقت یہ کون کرن پن الگ نیچی سند الگ کوری ہند الگ بیس گھر واجن ہند الگ پن تو پن عیال کرن اخ قربانی حضرت علی رضی اللہ تعالی بیاکھ کرن حضرت رسول کریم سند طرف صلی اللہ علیہ وآلہ وسلم علماء لکھن اتن تسا دنیا من درامت سن طرف قربانی لہذا سا بنو جواز یم علماء امی قائل چھ تمن اندر چھ شیخ الاسلام ابن تیمیہ رحمت اللہ علیہ فتوی ابن تیمیہ جلد نمبر ز صف نمبر 306 دپن ہیکو ہسا کرت مگر یہ ہسا چھ اکہ قسمک خورا یہ دلیل لکھن امام ترمذی رحمت اللہ علیہ فرماون ہیکو ہسا کرت مگر یہ ہسا چھ اند طرف خورات اگر میتن ہند طرف کرو سہ ہسا وس خورات تمن نکھ مگر تمن چھن مٹ قربان کی میون مول درو می موج درائی بہن تہ مز کنس چکھ مائیس تمس ما پیش اللہ تعالیٰ کل کت ہے کورت نو قربانی یہ پرس مے چی اسی طاقت چی کیاز کورت نو تمن پرسن کی تمن چھن یہ ضروری کی اگر وے کرے تیل چھ شرط گڑ پانن تیل چھ شرط بے زبے الگ آسن کھش الگ آسن یمن دروی روایتن اندر دراو زبے الگ کھش الگ تیل چھس گڑ کرن پانن الگ پتہ اگر کرے سب خورات تین خیال سہ بوگرین زیادہ پہن غریبن مسکین یتیمن تو بیین انسان ام پتہ یہ ماز چھو تھی بارہا بوزمت پان کھیون رشتس یارن دوستن واتن آون دارالعلومن لدت نان تکل رشتہ دارن تمسائن تہ نہ یہ کرو پنن گرن اندر آنگن گھس خراب بازرک بڑ مہنی دپن ات ماربلس لگمت پروس ڈوڑ لچھ روپیہ آنگنس وی کیاز تلو گند ات ناو چھس کرن قربان آنگن گھس خراب یہ کرو پنس گرس اندر پانس بروٹ کن اگر سوالن وول بدلی آس پان روزیو شوہد ابو ایوب انصاری ون پنن کورن حاضر روزیو پانے مریو حاضر روزیو مگر گھر خوش آسان ورنڈاس پہ تمل چل میں درا درا دن ای ٹی وی وچن آنا پوچھ امس تونا فونا کر نچو دن ابا تھی مکلو امس آسان پتہ قربان کر کورک میس گرس اندر ات اندر کرو سہ روح پود اس ام قربانی ہند اصل روح بیان کر حضرت رسول رحمتن صلی اللہ علیہ وآلہ وسلم حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سورہ حج کس ات آئی کس شرحس اندر ونن دپن اتس شامت فکلو منہا پانس تہ کھیو بہس امہ موجوب ونان ایک نوجوان خطیبن اس ووت ہے پانسے یوت گھو
أم ثبوت بيع هانتي بعدين هم هو يدارون لولم سيمان توادي واتلو أم دوب غيري صوري أنا بعض أبتي مني ثبوت كي يوني فكلوا منها كيو واتيمول واتيمول كأني بيدي يبتمن إمامك ضرورة من يارن دوستن همساين رشت دارن بي وكذلك سكر الله لكم يكور مقرر تهدي خاطر رب العالمين لعلكم تشكرون تاكي طيبين وشكر گزار غور مسلم اگر همساي آس حقو ديت ساول مورد کات مورد دم مورد حقو ديت اگر سو مانگنی آو نسوز ووس اگر نو روتن واپس رٹو ویل مانگنی تیاو ہمسائی تیشو ویمسون تیشو یہ حق حقو دیت غیر مسلم ہمسائی استلمائی کرامو دیت سمیش دلیل آنسا یاسو چی جایل یہ باگرائیو یہ کھئیو یہ واتلائیو رشتستائی امی پت بیاک اہم مسلم سگو یہ حضرت جابر رضی اللہ تعالی عنہ مسلم حدیث نمبر 1270 پگایم بیکان ناظر آسوس ریڈیوز پر پھلے حدیث اگر ونن چشم ماروشن دلی ماشا نت اگر ونن پانی دلیلا تو پشرا اللہ تعالی اس کی عشق مغز مری کر مسلم شریف حدیث نمبر 1270 قربانی ہن ماز فرموک اکلتی ین تریو دو علاو تیو موجود سانن نین مولوین گو یی تیمو یلی حدیث پور کنیائی پات کورکن تاقیقات یک دم مورک فتوا فرض پات عطتلون چر کئی دلیل قیامت اس پائنچ اگر ننوڑی پیرن دنیا تو ایتی حکر نین کار کریت یہ حدیث صحیح فرمو رسول اللہ صلی اللہ علیہ وسلم ین تریو دو علاو تیو موجود مولی سو پڑی اسی ہن سون لیپ ٹاپ اس پیڑ وچھن تو مورن فتوہ جمع دو اے تریو دو والا آولی کے یہ لی فرمو یہوس رسول رحمتن صلی اللہ علیہ وآلہ وسلم بخاری شریف حدیث نمبر 5567 بے یوہی مسلم شریف 1317 یہ لی بیاک وری آو بچھتے دبن میں یوت چھتا گر سمجھاؤ مگر یہ چھم باسن یلن یتن تی سمجھیو شاید چھ ممکن تلی بیاک وری آو صحابہ کر عرض یہ اس تی کرو حض تی یا رسول اللہ صلی اللہ علیہ وسلم وہیں اس نے پتلی جمعہ آئی سے سوین میں نماز پت سوی مسلم اس میں غنمت آئی سے زو جمعہ گئی میں آتوارن تیمن مسلم سبو جی کیسے یہ مطلب یہ اس تی کرو حض تی فرمویا کہ نا کھیو باگرائیو رشتہ سواتنائیو وزکرو موجود تھائیو موجود تھائیو یہ تاہی چھے خوش ہوئی آج چھے فریج آج چھے فریزر آج چھے بے بے سسٹم تم ساتھ اوس نہیں چیز وائی کیا چھے فرمویا گوڑنی کوئی بے آفیس گلی مکلد آئی سی حدیث اس مقابر رائی پر پکر وول سوئے بھی ہے حدیث ان گو تکراو یہ کہ فرمائیں ایک ویری اکھ چیز بے ویری بیا بوان جواب یہ ویری فرموک متے موجود وقت مکلیوم تبو چھ مخسرن من صحابن فرموک میانے یارو پارس باشو می کم نہیں مسلمان دوست قربان می دب خبر کا محتاج مار ہو جی یہ مسلم آز وائتی توے فرمو می تریو دو والا تھے جو نہیں کہ وے باشو وے چھ سوری کرن قربان وے گوس نہ زائت گسن اوے فرمو می موجود تھے تھیو ماشاءاللہ امس وین دیت لگن زوجان میونی امس وین دیت لگن زوجان میونی امس کرے بان سوری پان میونی وچھو حظ فہم و فراست وچھو حظ اللہ تعالیٰ سن فضل میں ونو پارس نا ترین دور کیا جی میں باشو کم نہیں مسلمان شکر بعد اڑما روزن من نمازی وائد وائن باشو میں سہری شکر اگر نو تو موجود تھے تو ما سنی اترائی ہم ساتھ ماش پت دیندار انتیاسن اکی جائی وہ سوتر اجتماع یہ لکھی گئے ایک بوزن ترہن ساسن کنک پتر انمت ماز زنہ اس مغل دربار ویل کنن اتا
گۄڈے سونٛچو یا کا یور نہ یا کا یور، کیٛازِ چھُو کران اجتماع مُقابلہٕ اجتماع؟ یہِ چھُنا منٛدچھان پانہٕ تہِ تُہۍ تہٕ نہ چھُو جماعتس دِوان منٛدچھان؟ فرمٲیِکھ وۄنۍ تھٲیِو موٗجوٗد تہِ، فرج چھِ، فریٖزر چھُ، ہۄکھنٲیِتھ ہٮ۪کو تھٲیِتھ، آچار ہٮ۪کوس بٔرِتھ، لیٚمبۍ ترٲیِتھ، واریاہس کالس روزان. یہِ دیُت اِجازت حضرت رسول کریٖمن صلی اللہ تعالیٰ علیہ وآلہ وسلمن. میانہِ عرض کرنُک مقصد، یِم چھِ قۄربٲنی ہِنٛدۍ تِم چیٖز. ہاں، قۄربٲنی ہٮ۪کو، بہتریٖن قۄربٲنی گٔے دٔہمہِ ذِلحج گۄڈنِچ عیٖد، پتہٕ دٔہمہِ عیٖد، پتہٕ ترٛیمہِ عیٖز، دِگرسٕے تانۍ نہٕ شام تانۍ. اگر نہٕ کٲنٛسہِ کرناو یا سۄنت زِندٕ کرنہٕ خٲطرٕ کوٚرُن ژوٗرمہِ عیٖز، یہِ تہِ ثٲبِت حظ حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم. ہاں، افضل قۄربٲنی گۄڈنِچ عیٖز، بیان فرماوان سید المرسلین صلی اللہ تعالیٰ علیہ وسلم. اکھ مسلہٕ، عیٖز دۄہ اکہِ وتہِ نیرُن، بیٚیہِ وتہِ یُن، سۄنت، تقبیٖرات پرن پرن نیرُن یُن، خواتیٖن با پردٕ گژھن، ٹاس واس بچن، امیُک کرُن گۄڈے پابندی، سادگی سان عید مناوٕنۍ. اکھ حدیث مُبارک اُمہِ عتیہ کران رٮ۪وایت رضی اللہ تعالیٰ عنہا، اُمہِ عتیہ کران حدیث مُبارک کس رٮ۪وایت، فرماوان امرنا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، حکم کوٚر اسہِ حضرت رسول رحمتن صلی اللہ تعالیٰ علیہ وسلم، تمام خواتیٖن نیرن عیٖز دۄہ عیٖد نٮ۪ماز پرنہِ. مولوی صٲبن لٲگۍ فتوا دِنۍ، ہے خواتیٖن نہٕ کینٛہہ، امر رسول اللہ، حکم کوٚر رسول رحمتن سس، تمام خواتیٖن، کمال، جوان، اجیڑ، یِم رٮ۪تہٕ کِس تکلیٖفس انٛدر آسن تِم تہِ نیرن، مگر تِمن چھےٚ نٮ۪ماز پرٕنۍ کینٛہہ، تِمن چھےٚ نٮ۪ماز پرٕنۍ. یِن کِلپہِ اَندر تِتُے ترٲیِو، ہے تِم تہِ نیرن ہوہن یِیَس نہٕ، تِمن چھےٚ نٮ۪ماز پرٕنۍ، یہِ گژھِ پوٗرٕ یُن. تِم گژھن توتہِ عیٖدگاہس تانۍ، تَتٮ۪ن کَرن مُسلمانن ہِنٛدٮ۪ن دۄن آمیٖن. اُمہِ عتیہ کَرن بیان رضی اللہ تعالیٰ عنہا، دَپان مےٚ کوٚر عرض، ہتہٕ حظ اگر نہٕ کٲنٛسہِ بُرکہٕ آسہِ، وٕچھو کوتاہ تٲقیٖد، اَمہِ باوجوٗد وَنن مےٚ کٲلکٮ۪تھ نہ حظ مولوی صٲب ٲس دَپان عیٖز فلٲنۍ دۄہ ریڈیوَس پٮ۪ٹھ، نہ اور نیٖزیو نہٕ خواتیٖن کینٛہہ. اَمہِ کوٚر عرض، اگر حظ کٲنٛسہِ بُرکہٕ آسہِ نہٕ، فرمٲیَس ہمساے بٲے بایہِ سٕنٛز یہِ بُرکَس تَل ٲسِنۍ یا ہیٚیِن وۄزُم کٲنٛسہِ بُرکہٕ. ماشاء اللہ، یِژھ واضح دٔلیٖل دُپہرُک آفتابُک ہیوٗ آسہِ، مگر توتہِ وَنہِ کانٛہہ مُقلِد نام کے بَن کر کَرے سب کام بِدت کے، نہ تابے ہے اِمامو کے، نہ قُران کے، نہ سنت کے. واخرُ دعوانا ان الحمدُ للہ رب العالمین.